السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖر چہِ سرینگرٕچہِ ڈسٹرک اکھ کوٗر ہسا چھِ ژٔجمٕژ یوٗ پی کِس أکِس لڑکس سۭتۍ۔ سوشل میٖڈیاہس پٮ۪ٹھ چھُ اکھ یُتھ پوسٹ واریاہ تیزی سان وٕنکیٚس وایرل چلان۔ دوستو، یتھ ویٖڈیوس منٛز دِمو تۄہہِ بہٕ اتھ اپڈیٹس رِلیٹڈ فُل ڈِٹیل، مگر تمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام، تِکیازِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم۔ تہٕ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس۔ دوستو، سوشل میٖڈیاہس پٮ۪ٹھ چھُ اکھ پوسٹ واریاہ تیزی سان وایرل چلان، یتھ منٛز زن دعویٰ چھُ یِوان کرنہٕ کہِ سرینگرٕچ اکھ لیڈی، ییٚمِس زن ابیرل چھُ ناو، تہٕ یہِ ہسا چھِ ژٔجمٕژ یوٗ پی کِس أکِس لڑکس سۭتۍ، ییٚمِس زن محمد فیضان چھُ ناو۔ بیٚیِس پوسٹس منٛز چھُ یہِ دعویٰ یِوان کرنہٕ کہِ سرینگرٕچ اکھ لیڈی، ییٚمۍ زن 2017 منٛز چھُ موہالی کِس وِنود کُمارس سۭتۍ خانٛدر کوٚرمُت، تہٕ سۄ چھِ آمٕژ وۄنۍ بیٚیِس أکِس یوٗ پی کِس لڑکس سۭتۍ فیس بُک تھرٛوٗ کانٹیکٹس منٛز، تہٕ وۄنۍ چھِ سۄ تٔمۍ سٕے سۭتۍ ژٔجمٕژ، تہٕ تٔمِس لڑکس چھُ ناو محمد فیضان۔ یہِ تہِ چھُ یِوان دعویٰ کرنہٕ کہِ أہنٛدِ خانٛدارن ہسا چھُ أمِس خلاف اکھ FIR کوٚرمُت، یتھ منٛز تٔمۍ لیوٗکھمُت چھُ، مےٚ ہسا ژٔج پنٕنۍ وایِف یوٗ پی کِس أکِس لڑکس سۭتۍ، تہٕ تٔمۍ چھُ پانس سۭتۍ کینٛہہ کیش بیٚیہِ سۄن نیوٗمُت گرِ ژوٗرِ۔ دوستو، اتھ وایرل پوسٹس منٛز کۭژاہ سچٲیی چھِ، فی الحال ہٮ۪کو نہٕ أسۍ صحیح ؤنِتھ کینٛہہ۔ البتہ اگر اَسہِ اتھ اپڈیٹس رِلیٹڈ کانٛہہ تہِ انفارمیشن میلہِ، سُہ میلہِ کھۄتہٕ برٛونٛہہ ییٚتھۍ چینلہِ پٮ۪ٹھ، اس لیے کٔرزیو تُہۍ یہِ چینل سبسکرایب تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ دِیٖزیو تُہۍ پنٕنۍ پنٕنۍ راے کمنٹن منٛز ضروٗر ضروٗر۔ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ میلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، اوٚتام چھُ تۄہہِ سارنٕے خدا حافظ۔